مہ گژھ غٲفِل، مہ گژھ غٲفِل، ہسا دیرِ خرابس منٛز۔ مال تہِ کوٚرمُت عطا ذاتِ پاکہِ حضرتِ، مگر یوٗتاہ اللہ تعالیٰ دِوان، تیوٗتاہ چھُ سٲنۍ پہنچ خرٲبی کُنُے گژھان۔ أسۍ چھا سُدران؟ یوٗتاہ اَسہِ عطا کران پروردگار، تیوٗتاہ چھِ أسۍ گُمرٲہی کُنُے۔ اَوَے چھُ کران مولوی صٲب تہِ دَپان، مہ گژھ غٲفِل، مہ گژھ غٲفِل، ہسا دیرِ خرابس منٛز۔ ہرگاہ ژٕ اَتھ اندر روٗدُکھ، یہِ چھُ سورُے کیٛاہ؟ چھُ کیٛاہ حٲصِل اگر مٲیِل ژےٚ آسی دِل شرابس منٛز۔ یِہوٚے مولوی انور کران بیان، دپان چھُ کیٛاہ حٲصِل اگر مٲیِل ژےٚ آسی دِل شرابس منٛز۔ مانان چھا؟ سۭتۍ چھِ وَنان، ییٚلہِ اللہ تعالیٰ کَری عطا، پَتہٕ چھُکھ پنٛنِس پانَس پٮ۪ٹھ نظرہ ترٛاوان، پَتھ کُن چھُکھ نظرہ ترٛاوان، دَپان چھُکھ، شاید چھُس بٕے کیٛاہ تھام یِمَن چالَن، یِمَن ڈالَن، یِمَن حالَن، خدن خالَن۔ یِمن چالن، یِمن ڈالن، یِمن حالن، خدن خالن، یِمن بٲطل خیالن چھم تصور زن چھُ آبس منٛز۔ مہ گژھ گُمراہ، مہ ڈل، مہ ہٹ۔ یِم مغز یِم ژےٚ چھِ، یِم ژٕ چالہٕ تہٕ ڈالہٕ چھُکھ وٕچھان، یِم چھِ خواب، یِم چھِ خواب۔ یہِ چھُنہٕ پوٚز؟ یِم چھِ تِمے خواب، یِم ژٕ خیال چھی دۄہس آسان، پتہٕ چھُکھ وٕچھان۔ یہِ چھَنہٕ اصل چانہِ خٲطرٕ حقیٖقت۔ بہٕ بناو بلڈنگ 10 پور، بہٕ اَنہٕ گٲڑۍ سۄ، یَتھ نہٕ 100 ؤرِیَس کِہیٖنۍ گژھِ، بہٕ بناو گرِ سُہ مکان، یَتھ نہٕ بمبٲری سۭتۍ تہِ کِہیٖنۍ گژھِ۔ ژےٚ کَتہِ چھے پتہ؟ ژٕ اَژَکھ تَتھ مکانَس اندر، پتہ چھیا؟ مہ بن در در گدا انوار، زِ در حق قدر خیر و شر۔ مہ بن در در گدا انوار، زِ در حق قدر خیر و شر۔ ہسا سا تیٚلہِ بنے کی کر زبر خوشبو گۄلابس منٛز۔ ہسا سا تیٚلہِ بنے کی کر زبر خوشبو گۄلابس منٛز۔ اوے کر تعلیم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ؟ اَسہِ دوٚپُکھ، تُہۍ کٔرِو پنُن مال صاف تہٕ پاک۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، یہِ سۄن تہٕ چٲنۍ تھاوان، صحیح حدیث مبارکہٕ کہِ حوالہٕ۔ فرموکھ، یہِ سۄن تہٕ چٲنۍ تھاوان، أتھۍ سۄنس تہٕ چاندِ گرمایس پگاہ جہنمس اندر کُس؟ ذاتِ پاکہِ حضرت اللہ۔ یِہے لاگٮ۪س ڈیکس پروردگار، یِہے لاگٮ۪س جسمس ذاتِ ذوالجلال حضرت۔ کٔمِس لاگہِ؟ ییٚمۍ نا گرِ تھوٚو جمع، یُس نہٕ خرچاون وول بنیو۔ ژےٚ تہٕ مےٚ چھُ گرِ سۄن، أسۍ چھا خیال کران اتھ دِمو زکوٰۃ، دِموا؟ کٲنٛسہِ چھا خیال؟ اسہِ چھِ گرِ چٲنٛدۍ، کٲنٛسہِ خیال اتھ دِمو زکوٰۃ؟ کانٛہہ ماننہٕ خٲطرٕ تیار؟ سُہ کانٛہہ تہِ شخص ییٚمِس مال اوس، چاہے اوٗنٹ ٲسیو، چاہے گاو ٲسیو، چاہے بکرِ آسا، چاہے جبہٕ اوسا، ییٚمِس یہِ مال اوس، تٔمِس تہِ۔ اتٮ۪ن ہٮ۪کو أسۍ ؤنِتھ، ییٚمِس نقد تہِ اوس، ییٚمِس ژوٗنٛٹھۍ تہِ ٲسۍ، ییٚمِس دانہِ تہِ اوس۔ یہِ کٔمۍ فرمو؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚمِس یہِ مال عطا کوٚرمُت پروردگارن، پتہٕ کوٚرُن نہٕ امیُک حق ادا۔ اَمیُک حق ادا کرُن کیٛاہ گوٚو؟ اَمیُک حق ادا کرُن گوٚو، سُہ گوٚو نہٕ زکوٰۃ دِوان، سُہ گوٚو نہٕ خرٕچ کران۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ ابو ذر کرن بیان رضی اللہ تعالیٰ عنہ، قیامت گژھِ بپا، قیامت گژھِ بپا میانیو صحابو۔ قیامت کہِ دۄہ یی اننہٕ یہِ مال أمۍ سُنٛد أمِس برونٛہہ کُن، یِمے آسن أمِس پننٮ۪ن کھورن تل گٔشان۔ یِم آسن أمِس پننٮ۪ن کھۄرن تل گٔکھٕڑ دِوان۔ یہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ آسہِ آرام کران، ییٚتہِ آسنس شُرۍ کران واہ واہ، ییٚتہِ آسنس شُرۍ کران آہا، ییٚتہِ آسن شُرۍ ونان اکھ کتھ تہِ، ییٚتہِ آسن شُرۍ ونان بیٛاکھ کتھ تہِ۔ مگر ییٚلہِ ییٚمہِ دُنیا اندر درٛاو، لُکھ ونن أمۍ بنوو جنتھٕے، ونن نا؟ لُکھ ونن باتھ روٗم وٕچھن، ووٚٹ وٕچھن، رُت پہم فین وٕچھن اویزان، پینلِنگ وٕچھن کٔرِتھ، بتہٕ ژور وٕچھکھ رٕژٕ، دپن جنتھا تھووُن بنٲیِتھ۔ ییٚتہِ چھُ أمۍ جنت تھوٚومُت بنٲیِتھ، مگر بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ ییٚلہِ قیامت گژھِ بپا، یِمے جانور یِنس، یِمے رٹنس کھورن تل، پتہٕ آسنس رگڑ دِوان۔ یُس گۄڈٕنیُک جانور آسہِ، سُہ نیرِ، بیٛاکھ یِیہِ۔ یِمن آسہِ جہل برابر، یہِ آسہِ واپس یِوان، یِمو پننیو ہٮ۪نٛگو سۭتۍ آسٮ۪س ماران۔ کیٛاہ آسہِ؟ یِمو ہٮ۪نٛگو سۭتۍ آسٮ۪س ماران۔ گوٚو، ییٚمِس رۄپیہِ، تٔمِس لاگہِ تٔژرٲیِتھ پروردگار۔ ییٚمِس مال خرچاون وول بنیو نہٕ، یِم چھِنہٕ ییٚتہِ جمع تھٲومٕتۍ، قیامت کِس دۄہس اندر انٮ۪کھ مقدم کرنایس ذاتِ پاکہِ حضرتِ۔ روز ژٕ گب شبس اندر، روزو ژٕ تہٕ بہٕ گب شبس اندر۔ نہ چھِ ژےٚ تربیت، نہ چھِ مے تربیت، نہ چھِ مٲلِس تربیت، نہ چھِ ماجہِ تربیت۔ تتہِ اوس مٲلِس تہِ پتہ، تتہِ ٲس ماجہِ تہِ پتہ، توے آیہِ تتہِ خاتوٗن اکھ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھِ پنٕنۍ کوٗر سۭتۍ، یِم چھِ پکان، یِم وٲتۍ رسول صلی اللہ علیہ وسلم سٕنٛدِس حجرے مبارکس نِش، یِم وٲتۍ نزدیٖک، اتی وٕچھُکھ أمِس کٔڑۍ لٲگِتھ، کٔڑۍ وٕچھِس لٲگِتھ، سۄنہٕ سٕنٛدۍ کٔڑۍ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرموس، اے خاتوٗن، ژٕ چھکھ زکوٰۃ دِوان؟ دوٚپُن، نہ۔ فرموس، ژٕ چھکھ خۄش کران؟ قیامت کہِ دۄہ لاگی اَمیو سۄنہٕ کڑیو بدل نارٕ کٔڑۍ قیامتس اندر پروردگار۔ مگر کوٗر تہِ کیٛاہ ٲس؟ موج تہِ کیٛاہ ٲس؟ ہمشیر تہِ کیٛاہ ٲس؟ أمۍ تُلۍ دۄنوَے کٔڑۍ کٔڑِن أتھی، دوٚپُن، یِم چھَس چھَپہِ دِوان یا رسول اللہ، قربان کٔرِم یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ تِمن ٲس پتہ پگاہ کرِ قیامتس اندر، محشرس اندر کرِ پکڑ۔ یہِ حظ یہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔